اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ I am teacher Khurshid Ahmad Bhat from High School Nowgam, Zone Mawar, District Kupwara. پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، ہم پڑھ رہے ہیں EVS class third۔ ہمارا ٹاپک ہے فیملیز can be different. ہم نے کل پڑھا تھا اس میں پیج نمبر 106 پہ طوطا رام کے بارے میں۔ پیارے بچو، آج ڈیٹ ہے 2 سپٹمبر، 2 سپٹمبر 2020، 2/9/2020، 2/9/2020۔ اَسہِ پَریو راتھ طوطا رامَس بارَس منٛز۔ آز چھُ یہِ أتھۍ بارَس منٛز کینٛہہ سوال۔ یہِ چھُ وَنان، How do Tota Ram's family members keep contact with each others? تۄہہِ پوٚروٕ راتھ طوطا رام، طوطا رامُن کزن برٛدر، یِم ٲسۍ پَرٕنۍ خٲطرٕ نٮ۪بر، گرِ نٮ۪بر۔ تہٕ یِمن اوس سۭتۍ مول تہٕ بیٚیہِ اوس أمِس پیٚتر اورٕ سۭتۍ۔ تِم ٲسۍ کٲم کران تہٕ یِم ٲسۍ پران۔ تہٕ باقی گرِکۍ یِم مٲج، بیٚنہِ، پیٚتر، باقی یِم تہِ گرِچ فیملی ٲس، سۄ ٲس گرِ روزان۔ تہٕ یِم کِتھ پٲٹھۍ ٲسۍ پانہٕ ؤنۍ کنٹیکٹ کران؟ یِم ٲسۍ سوزان، ییٚلہِ تۄہہِ پتہٕ پوٚروٕ، طوطا رامن سوٗز سُہ چِٹھۍ اکھ۔ سُہ اوس لیکھان چِٹھۍ گرِکٮ۪ن، ییٚلہِ تٔمِس ماجہِ ہُنٛد پھیرِ۔ أتھۍ یِمے سوال چھِ اَسہِ آز کرٕنۍ۔ یِم کِتھ پٲٹھۍ ٲسۍ کنٹیکٹ کران؟ آز گوٚو ڈیٹ 2/9/2020، سبجیکٹ EVS، topic چھُ فیملیز can be different. پران چھِ أسۍ طوطا رامس مُتعلق۔ سوال چھُ، How do Tota Ram's family keep contact with each others? طوطا رامٕنۍ فیملی کِتھ پٲٹھۍ چھِ اکھ أکِس سۭتۍ کران کنٹیکٹ؟ آنسر لیکھو، Once in a year, once in a year, once in a year, Tota Ram goes to his village. طوطا رامس اوس گوٚمُت ؤہری پننِس گامس منٛز گژھنس۔ He also writes long letter to his mother. پتہٕ کٔر أمۍ کٲم، ییٚلہِ أمِس ماجہِ ہُنٛد پھیوٗر، أمۍ لیٚچھ اکھ بٔڑ بار چِٹھۍ پننہِ ماجہِ ہٕنٛدِس ناوس۔ اَمہِ پٲٹھۍ اوس یِمن کنٹیکٹ گژھان چِٹھِ ہٕنٛدِ ذٔریعہٕ۔ یعنی اَتہِ چھُنہٕ اَنان، تِمن دۄہن چھِنہٕ ٲسمٕتۍ فون کِہیٖنۍ، تِمن دۄہن چھِنہٕ ٲسمٕژ یِم سہوٗلیت کِہیٖنۍ کہِ فون کرو یا بیٚیہِ کینٛہہ، بلکہِ اکھ أکِس ٲسۍ کیٛاہ یِم سوزان، چِٹھۍ ٲسۍ سوزان۔ پتہٕ چھُ دوٚیِم سوال، Which member of Tota Ram's family live in the city and which live in the village? Why? طوطا رامس یِم ہسا بٲژ ٲسۍ گرِکۍ، کٕم بٲژ ٲسۍ تٔمِس روزان سِٹی شہرس منٛز پانس سۭتۍ، تہٕ تِم کٕم بٲژ ٲسۍ یِم تٔمۍ سٕنٛدِ گرِ ٲسۍ روزان تہٕ کیازِ ٲسۍ روزان؟ واے؟ طوطا رامس یُس مول اوس، بیٚیہِ اوس پیٚتر أمِس پانس سۭتۍ، بیٚیہِ اوس بوے اکھ تہٕ بیٚیہِ پان، یِم ٲسۍ پرٕنۍ خٲطرٕ تہٕ ہُم ٲسۍ موٚزوٗرۍ کرٕنۍ خٲطرٕ أتۍ، مول تہٕ بیٚیہِ أمۍ سُنٛد پیٚتر۔ تہٕ یِم گرِکۍ بٲژ ٲسۍ گامسٕے منٛز سٲری، ہٮ۪کان نہٕ شہرس منٛز تِم روٗزِتھ کِہیٖنۍ، تہٕ یِمن اوس اَتہِ ڈیرس پٮ۪ٹھ بِہُن۔ أتھۍ لیکھو أسۍ جواب۔ Which members of Tota Ram's family live in the city and which live in the village? Why? Answer: Tota Ram's family, uncle and cousin brother live in city. Tota Ram's father and uncle work there while Tota Ram's and his cousin brother study there. Tota Ram's mother, Dada, Dadi, Chachi and younger brothers and sisters live in village. طوطا رامُن پِتٕر تہٕ مول اوس اَتہِ کران کٲم، تِم ٲسۍ یِمن بچن دۄن اَتہِ پرناوان، بیٚیہِ ٲسۍ یِمن تہِ دِوان رٔنِتھ کٔرِتھ۔ تہٕ باقی اوس یِہُنٛد، أمِس اوس بٕڈِ بب، مٲج، نانۍ، پیٚچِنۍ، بٲے، سِسٹر، تِم ٲسۍ روزان سٲری گامس منٛز۔ یِہوٚے اوس اَمیُک جواب۔ دوٚپ بہٕ دۄہراو یِم دۄنوَے سوال بیٚیہِ۔ How do Tota Ram's family keep contact with each other? Answer: Once in a year, Tota Ram goes to his village. He also writes long letter to his mother. Question number 2. Which members of Tota Ram's family live in the city and which lives in the village? Why? Answer: Tota Ram's family, uncle and cousin brother live in city. Tota Ram's father and uncle work there while Tota Ram's and his cousin brother study there. Tota Ram's mother, Dadi, Dada, Chachi and younger brothers and sisters lives in village, lives in village. پیارے بچو، آپ نے دیکھا یہ پیج نمبر 106، 107 ہم پڑھ رہے تھے۔ 107 پہ یہ کوسچن دو ہیں، پیج نمبر 107 پہ۔ طوطا رام کے بارے میں اور اس کی فیملی کے بارے میں ہم نے کل پڑھا تھا، تو آج یہ کوسچن دو یہاں دہرائے گئے تھے۔ یہی ہم نے کی۔ EVS top, سبق کا نام ہے Families Can Be Different، page number 107 پہ، 107 پہ بیٹا ہم نے آج یہ کی۔ مجھے امید ہے آپ بھی اپنی کاپی پہ لکھو گے، سوال کاپی پہ، اور انہیں یاد بھی کرو گے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔